Maximum cât aștept de scandal să lagă? Cum cât aștept dacă te jaci pe job, cât aștept? Cum să lagă răbis? 15,000. Dacă cuiva are cam mai mult, cum să lagă răbis? 15,000. Care este și bazinia? Dacă cam să lagă 15,000, dacă cineva solie ascunde 15,000, cărți. Cărți. Deci, azi ce am maxat o sută de ori, care reason ce? Tu știi că așa lucrul nu mai este în azi کہ واریہ قرض داری چھ واریہ خاندر تہ پی کارن ویش تہ اور آج چھ تمام گزارش کران اشور یاش تہ کرزو پی فاؤنڈیشن سکون تو گائز دس ونا پرت کن جے شی ویڈیو وشا ہر کن جے کرزو تہ اشور جمع بتاو مو سکنس پٹ اون نمبر تہ کی پت کنٹیکٹ کرت امن پنی گڑ ہت ام ہکن اشور نہ تہ کرزو جم گائز تہ میسج چھ آج اے ایل ون یوتھ فاؤنڈیشن ایک ممبر ز تہ بس چھ سا امن سیت کات کرن انشاءاللہ تہ بوز گور سن ویڈیو کرزو شیئر بیکزو لائک مسیج چھ نثار بھائی تہ تصدق بھائی تم چھ اے ایل ون ایک ممبر خاص ممبر تہ گۄڈنیتھ پرس بہٕ امن یوس ورس کرس خاندر کرو تہ کرسن غریب کوڈن کرو تہ خاندر السلام علیکم وعلیکم السلام وبرکاتہ گۄڈ چھ شکر کران چون کہ چنین تس پن گھر تائیں تہ پنہ صحت چلنے پیٹھ تہ ونیس تائیں کر اس لگ بھگ لگ بھگ 243 میرج زیادہ تہ 33 میرج کر اس ونیس تام یتھ ڈیٹس تام ونکس کر اس زیادہ 33 میرج یوس ورس کتیا خاندر چھو تہ کرمت یوس ورس کر اس 50 خاندر تو گائز امہ چھ یوس ورس 50 خاندر کرن تو فوڈ کٹس کتیا چھو بگر مت فوڈ کٹس بگر اس کم سے کم بگر اس دوئی پھر ونس تام تہ لگ بھگ آسن 300 فیملی ابو تو گائز تو چھو بوز نی 300 فیملی ابو چھو بگر مت امہ فوڈ کٹس چلو میکسیمم کوتا چھو تہ اکس خاندر لگا وس حساب چھن آز آسان کہین لگن چھ واریا پونس کہ کن چھ اس تما سوری خاندر پان سے کرن تمن دیوان کرن کہ کن چھ آسان کچھ آسا تھوڑا ایفورٹ ہیکا پانس کر کچھ نا ہرد حصہ کہین تم موجود تمہیں کم سے کم کوتا چھ اگر تم زیادہ پہ کوتا چھ کم سے کم آسن لگا رہے 15,000 اگر کچھ واریہ کم آس تم آسن لگا رہے مفت پہ 30,000 گائز تھی بوزن اگر کم سے کم لگا 15,000 اگر کم سوری آس کن تمہیں پہ 30,000 خرچہ تو تھی ون لوکن ہند سپورٹ کوتا چھ لوک کیا کر تہ خطر تہوار تم دہ ڈونیٹ کر مدد کر یا لوکن اتھ مہ انٹرسٹ کی یا لوکن مہ توجہ دوں اکن کی تنس آفسس کن ون مے باسان لوکن تیوت سپورٹ کران کی یم حساب کم کران لوک واریا سپورٹ کم کران تو اس کران لوکن گزارش کہ مہربانی کر تھی کرو سپورٹ اے ایل ون یوتھ فاؤنڈیشن تاکہ یل تھی سپورٹ کر تیل پکی فاؤنڈیشن برو تو گائز تھی بوزن لوکن بالکل سپورٹ کرنی امن تک ام ونکس کر غریب کورن خاندر بیس فوڈ کٹس بگر تو اس پہ ہم سپورٹ کرنے کی ہم ونکس کرال پور کپور ڈسٹرک ہیرو امے تک اگر اسا کورن ہند پن عزت بچاؤن یا اس یسا ان عزت گھر برقرار روزن تیل پہ نمن یوتھن سپورٹ کر آج کیا مقصد اسو تو یور انو کیا ریزن چھ تو کیا چھ لوکن من می تن زری آج چھ اس لوکن یی یسا ونن کہ آج چھ اشرو ٹائم کہ واریا قرض داری چھ واریا خاندر تہ پی کرن ونس تہ پی واریا خاندر کرن اور ون تہ کر اس خاندر اور انشاء اللہ نم برو کن تہ کرو اس واریا خاندر یوتھ اس تائی اللہ تعالیٰ آس لیوکھمت اور آج چھ تمام گزارش کران اشور یاش تہ کرزو تہ فاؤنڈیشن کن باقی تو گائز بس ونا پرت کن جائے ویڈیو وشا ہر کن جائے کرزو تھی اشور جمع بتاو سکنس پہ اون نمبر تھی پہ کنٹیکٹ کرت امن پنی گڑ ہم ہکن اشور نیت تھی کرزو جمع تتی محلس مز کر لڑکے ٹور نیرن تم کر جمع تم تھو اشور جمع کرت تم پتہ ہم گڑ ہیت یا ام این پہ نفر ٹور آنن سب تو مہربانی کرو ویڈیو زیادہ کھت زیادہ شیئر شکریہ یور ان خطر تھینک یو السلام علیکم